السلام علیکم، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، رۄب تھٲینو صحت سلامت۔ أزِچ ریسپی چھِ ڈوٗنۍ ژیٖٹِنۍ، ڈوٗنۍ، دانہِ وَل، نیٖلۍ مرژٕوانٛگن۔ زبردست ژیٖٹِنۍ بَناوو، یہِ کَرو أسۍ تۄہہِ سۭتۍ شِیر۔ اَمہِ خٲطرٕ أنۍ اَسہِ وارِ منٛز پَنٕنۍ دانہِ وَل کٔڑِتھ، تازٕ تازٕ دانہِ وَل، یہِ چھٔج سَمبٲج اَسہِ۔ بیٚیہِ أنۍ اَسہِ یِم ڈوٗنۍ، یِم چھِ پَرسٕکۍ ہوٚکھۍ ڈوٗنۍ، بیٚیہِ أنۍ یِم سَبٕز مرژٕوانٛگن، بیٚیہِ أنۍ یہِ کینٛہہ فُتنہٕ سَبٕز، بیٚیہِ أنۍ یہِ رُہَن پھوٚل، ییٚمہِ منٛز ترٛاوہوس أسۍ کَمٕے اَکھ زٕ پھٔلۍ، بیٚیہِ اوٚن زامُت دۄد۔ یہِ چھِ یِتنٕے چیٖزَن ہٕنٛز ژیٖٹِنۍ بَنان، زبردست سَبٕز سَبٕز ژیٖٹِنۍ۔ اَتہِ پٮ۪ٹھ گٔژھِو تُہۍ برونٛٹھ کُن وٕچھِنۍ یہِ کۭژاہ۔ أسۍ ترٛاوو یَتھ منٛز گۄڈٕ یِم مرژٕوانٛگن۔ بسم اللہ۔ اَمہِ پَتہٕ ترٛاوہوس یِم ڈوٗنۍ گوجہِ۔ اَمہِ پَتہٕ ترٛاوہوس یِم دۄدَس زٕ ترٛےٚ چمچہٕ، تِکیٛازِ اَسہِ پیوٚو نَتہٕ آبہٕ قطرٕ ترٛاوُن، أسۍ ترٛاوہوس دۄدَس زٕ ترٛےٚ چمچہٕ۔ وۄنۍ چلاوو أسۍ یہِ مِکسی جار۔ بسم اللہ۔ ماشاء اللہ، یَتھ وٕچھِو کۭژاہ زبردست ژیٖٹِنۍ بَنے۔ وۄنۍ ترٛاوو أسۍ یَتھ یہِ دانہِ وَل منٛز۔ ترٛاوو أسۍ أڑ أڑ ہن۔ ییٚتٮ۪ن ترٛاوو أسۍ یَتھ یہِ فُتنہٕ دۄب۔ بسم اللہ۔ بیٚیہِ ترٛاوو أسۍ یہِ رُہَن، یَتھ کٔرۍ اَسہِ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ ماشاء اللہ، سٲنۍ ژیٖٹِنۍ چھِ تیار۔ أسۍ کَڑو أسۍ یِم گرٛینڈرٕ منٛز نٮ۪بر۔ وۄنۍ پھِرو أسۍ اَتھ باولہِ منٛز یہِ۔ بسم اللہ۔ وۄنۍ ترٛاوو أسۍ یہِ دۄد یَتھ سۭتۍ۔ بسم اللہ۔ وۄنۍ رَلاوو أسۍ یَتھ منٛز۔ ویسے چھُ یہِ مےٚ باسان یہِ بوٚڑ باوُل، بہٕ پھِرٕ یہِ بٔڑِس باولَس منٛز، تَتھ منٛز گژھِ یہِ سیوٚد پٲٹھۍ مِکٕس۔ وۄنۍ ترٛاوہوس أسۍ نوٗنَس اَکھ زٕ چمچہٕ، یُس یَتھ منٛز مِکٕس گژھِ۔ یہِ کَرو أسۍ سورُے مِکٕس۔ ماشاء اللہ، سٲنۍ ژیٖٹِنۍ چھِ 100% تیار۔ یہِ چھِ زبردست ٹیسٹی، یَتھ کوٚر مےٚ ٹیسٹ، یہِ چھُ زبردست ٹیسٹی۔ أسۍ ہٮ۪کو یہِ کُنہِ جارَس منٛز تھٲیِتھ، أسۍ ہٮ۪کو یہِ فرٛجَس منٛز تھٲیِتھ، أسۍ ہٮ۪کو أکِس ہفتَس یہِ برابر یوٗز کٔرِتھ، تِکیٛازِ یَتھ چھِ واریاہ زیادٕ نیٖلۍ مرژٕوانٛگَن، یہِ ہٮ۪کو نہٕ أسۍ ایٹ اَ ٹایم کھٮ۪تھ کینٛہہ۔ یہِ ہٮ۪کو أسۍ ہفتَس یوٗز کٔرِتھ۔ سپیشَل ژیٖٹِنۍ تہٕ مَزٕدار ژیٖٹِنۍ، تُہۍ تہِ کٔرۍزیو اَکہِ لَٹہِ ٹرٛاے، یہِ چھِ واریاہ ایٖزی بَناوٕنۍ، ٹیسٹی تہِ چھِ واریاہ زیادٕ۔ تُہۍ تہِ کٔرۍزیو اَکہِ لَٹہِ ٹرٛاے یہِ ژیٖٹِنۍ بَناونٕچ۔ یہِ چھِ زبردست سپیشَل دانہِ وَل، ڈوٗنۍ تہٕ نیٖلۍ مرژٕوانٛگَن ژیٖٹِنۍ۔ باقٕے چھِ سۄ بہٕ أزکہِ لَٹہِ بیٚیہِ رِکوٮ۪سٹ کَران، سبسکرٛایب ٲسۍزیو کَران، بیل آیکَن ٲسۍزیو دَباوان، کمنٹ باکسَس منٛز ؤنۍزیو پَنٕنۍ پَنٕنۍ راے۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔